وترفعنا بها أعلى درجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم يا قاضي الحاجات، اللهم يا قاضي الحاجات، اقض حاجاتنا. اللهم يا دافع البليات، ادفع بلياتنا. اللهم يا شافي الأمراض، اشف أمراضنا. اللهم يا منجي من الآفات والزلات والبليات. اللهم يا مجيب الدعوات، أجب دعوتنا، إنك على كل شيء قدير، وبرحمتك يا أرحم الراحمين يا أرحم الراحمين يا أرحم الراحمين. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه سيدنا محمد وبارك وسلم عليهم صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا نبي الله. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الأمين الكريم. ونحن على ذلك من الشاهدين والشاكرين. والحمد لله رب العالمين. معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالی۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تعلیلات چھِ بن تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، اور ییٚمۍ رب العالمینن أسۍ یتھ دُنیاہس اندر پٲدٕ کٔرۍ، تمام کائنات کٔرٕن پٲدٕ، تمام مخلوقات کٔرٕن پٲدٕ، مگر اسہِ پٮ۪ٹھ کوٚرُن کرم تہٕ احسان کہِ أسۍ بنٲیِن مسلمان اور بیٚیہِ بنٲیِن أسۍ امت جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین ناظرین، اسہِ پٮ۪ٹھ چھُ ضروٗری، ییٚلہِ أسۍ ایٖمانٕچ کتھ کران چھِ، ییٚمۍ ایٖمان اوٚن خدایس بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ، اور بیٚیہِ اوٚنُن قیامت کِس دۄہس پٮ۪ٹھ ایٖمان۔ قرآنس اندر چھُ جایہِ جایہِ اللہ تعالیٰ تِمن لُکن ہٕنٛز ذِکر کران، یِمو اکھ مون خدا، بیٚیہِ مونُکھ رسول خدا صلی اللہ علیہ وسلم، یعنی اکھ اوٚنُکھ ایمان خدایس، بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ، اور بیٚیہِ قیامت کِس دۄہس پٮ۪ٹھ۔ یعنی کانٛہہ ونہِ، مےٚ ہسا مون خدا تہٕ بیٚیہِ رسول اللہ، مگر قیامت کِس دۄہس پٮ۪ٹھ آسہِ نہٕ ایمان، مرنہٕ پتہٕ بیٚیہِ زِندٕ گژھنس پٮ۪ٹھ آسہِ نہٕ صحیح ایمان۔ ہاں، زبٲنۍ زبٲنۍ آسہِ ونان، مگر صحیح آسہِ نہٕ، دِل آسہِ نہٕ ایمانا کِہیٖنۍ۔ ایمان چھُ نامُکمل، اتھ چھِنہٕ ونان ایمان۔ شرط چھُ، ییٚلہِ أسۍ وٕچھو سیدنا جبریل علیہ الصلوۃ والسلام، یہِ چھُ یِوان در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ ووٚنمُت ایمان، ایمانس سۭتۍ سۭتۍ اکھ ایمان اَنُن خدایس بیٚیہِ رسول خدا صلی اللہ علیہ وسلمس پٮ۪ٹھ، بیٚیہِ باقی انبیاہن پٮ۪ٹھ، یعنی تِم ہسا ٲسۍ برحق، بیٚیہِ تمام کتابن پٮ۪ٹھ، آسمٲنی کتابن پٮ۪ٹھ، تِم تہِ آسہٕ برحق پننِس وقتس اندر۔ وٕنکٮ۪ن چھنہٕ تِم آرِجنل کتابہٕ قرآن ورٲے۔ قرآن تہِ چھِ آسمٲنی کتاب، مگر قرآن علاوٕ یِم باقی کتابہٕ باقین نبیَن پٮ۪ٹھ نٲزِل گٔے، تِم چھنہٕ وٕنکٮ۪نس آرِجنل موجود۔ تِمن منٛز آو تغیٖر کرنہٕ، تِمن منٛز آو تبدیل کرنہٕ۔ مگر یِم تمہِ ساتن نٲزِل گٔے انبیاہن پٮ۪ٹھ، تِم آسہٕ پزٕ، تِم آسہٕ صحیح، تِم آسہٕ توحیٖدُک درس دِوان، تِم ٲسۍ انبیاہن ہُنٛد ادب ہیٚچھناوان تِم کِتابہٕ۔ مگر چوٗنٛکہِ وۄنۍ آو تِمن باقین کِتابن گوٚو تغیٖر، تِمو علماہو کوٚر تِمن تغیٖر، مگر وٲحد چھُ آسمٲنی کِتابو منٛز صرف قرآن مجیٖد، یۄس سۄے کِتاب چھےٚ یۄس تمہِ وقتہٕ نٲزِل گٔے بر ذاتِ جناب محمدی۔ اتھ گوٚو نہٕ زبرِ زیر تہٕ زیرِ گوٚو نہٕ زبر أکِس پھِرِس گوٚو نہٕ اورٕ یورٕ کینٛہہ۔ یہِ چھُ قرآن مجیدٕچ شان۔ تلغرض ایمانٕچ کتھ ییٚلہِ کرو، ایمان چھُ زانُن، یِتھ پٲٹھۍ أسۍ ونان چھِ، آمنت باللہ، مےٚ ہسا اوٚن ایمان خدایس، وملائکتہ، بیٚیہِ اوٚنُم فرشتن پٮ۪ٹھ ایمان، وکتبہ، بیٚیہِ تمام کتابن پٮ۪ٹھ یِم آسمٲنی کتابہٕ انبیاہن پٮ۪ٹھ نٲزِل گٔے، تِمن کتابن پٮ۪ٹھ چھُ ایمان، تِم تہِ آسہٕ برحق۔ ورسلہ، بیٚیہِ یِم تہِ رسول ربن سوٗزۍ پننہِ طرفہٕ دُنیاہس اندر کٔرِن مبعوث، تِم تہِ ٲسۍ برحق۔ والیوم الآخر، اتھ منٛز چھِ والیوم الآخر، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ یِتھے پٲٹھۍ چھُ سیدنا جبریل علیہ الصلوۃ والسلام یِوان اَکہِ دۄہ در دربارِ جناب محمد عربی۔ اور یہِ حدیث چھُ ہر کٲنٛسہِ محدثن کوٚرمُت پننہِ کِتابہِ اندر درج۔ اور اتھ حدیثس چھِ ونان حدیث جبریل۔ اتھ حدیثس چھِ ونان حدیث جبریل علیہ السلام۔ فرماوان، یہِ آو انسٲنی صورتس اندر، صحابی چھِ تشریف فرما۔ فرماوان، أمۍ کوٚر سوال۔ گۄڈٕ چھُ راوی فرماوان، یُتھُے سیدنا عمر رضی اللہ تعالیٰ عنہ، عمر فاروق رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، شخص اکھ آو، یِہوٚے آو رسول کریم صلی اللہ علیہ وسلم قریب، یوٗتاہ قریب کہِ یہِ بیوٗٹھ نبی صٲبس برونٛہہ کنہِ، یِتھ پٲٹھۍ طالب علم چھُ بیٚہوان۔ یہِ بیوٗٹھ دُزانو بیوٗٹھ، مگر وُنہِ چھَنہٕ کٲنٛسے پتہ یہِ چھُ جبریل۔ سُہ تہِ چھُ زانان اَمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ جبریل۔ باقین صحابین چھُنہٕ وُنہِ معلوم۔ فرماوان حضرت عمر رضی اللہ تعالیٰ عنہ کران بیان، فرماوان اکھ شخص آو، یِہوٚے آو، یہِ آو نبی صٲبس یوٗتاہ قریب، یہِ بیوٗٹھ دُزانو، أمۍ رلٲوۍ پنٕنۍ یِم زانوے مبارک، پنُن زانوے رلٲوِن نبی صٲبنٮ۪ن زانوے مبارکن سۭتۍ۔ اتی کوٚرُن عرض، اخبرنی عن الایمان۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِ تہٕ خبر ایمان کیٛاہ گوٚو؟ مےٚ وَن تہٕ ایمان گوٚو کیٛاہ؟ فرماوان، نبی صٲبن فرمونس یی، آمنت باللہ۔ ہاں؟ ایمان مجمل پران، مجمل پران چھِ۔ یی فرمونس، اَمی آیہِ فرمونس۔ کیٛاہ فرمونس؟ ایمان اَنُن خدایس پٮ۪ٹھ۔ ایمان کیٛاہ گوٚو؟ اَمِچ تشریح چھِ کران جناب محمدی عربی۔ ایمان اَنُن خدایس، وملائکتہ، بیٚیہِ فرشتن پٮ۪ٹھ ایمان اَنُن، وکتبہ، بیٚیہِ تمام آسمٲنی کتاب مانٕنۍ برحق، ورسلہ، بیٚیہِ تمام رسول مانٕنۍ برحق، والیوم الآخر، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ ایمان اَنُن، والقدر خیرہ وشرہ من اللہ تعالیٰ، والبعث بعد الموت، بیٚیہِ کینٛژھا انسانس خیر یا شر یی، یہِ چھُ مانُن من اللہ تعالیٰ، یہِ چھُ رۄب سٕنٛدِ طرفہٕ۔ یہِ خیر تہٕ شر چھُنہٕ مےٚ کانٛہہ دُنیاہُک شخص دِوان۔ کٲنٛسہِ اِنسانس خیر وٲتِن یا شر وٲتِن، خوشی وٲتِن یا غم وٲتِن، من اللہ تعالیٰ۔ یہِ کَمہِ طرفہٕ چھُ آسان؟ والبعث بعد الموت، بیٚیہِ چھُ مےٚ مرنہٕ پتہٕ بیٚیہِ زِندٕ۔ فرمونس، ییٚمۍ یہِ اقرار کوٚر، ییٚمۍ یہِ زبٲنۍ سۭتۍ اقرار کوٚر، دِلہٕ سۭتۍ کوٚرنس تصدیٖق، تہٕ أتھۍ چھِ ونان ایمان۔ أتھۍ چھِ ونان۔ فرماوان یُتھُے جبریلن بوٗز جواب، أمۍ کوٚر عرض، صدقت یا رسول اللہ، پوٚز حض فرمووُتھ یا رسول اللہ۔ فرماوان أسۍ گٔے حٲران، حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ کران بیان، أسۍ گٔے حٲران۔ یہِ شخص چھُ سوال تہِ کران پانے، یہِ چھُ سوالس تصدیٖق تہِ کران پانے۔ ہے، یہِ نا گژھِ نہٕ یہِ لا علم آسُن۔ یہِ گژھِ نہٕ لا علم آسُن۔ ہے، یہِ کُس چھُ بٕتھِ کَنہِ؟ یہِ چھُ جبریل کران سوال، مگر صحابین چھُنہٕ وُنہِ معلوم۔ فرماوان، أسۍ گٔے حٲران، یہِ کُس سوال کرن وول آو؟ یہِ چھُ سوال تہِ کران پانے، ییٚلہِ وۄنۍ جواب چھُ دِوان رسول اللہ صلی اللہ علیہ وسلم، تہِ چھُ کران جوابس تصدیٖق، پوٚز حض فرمووُتھ یا رسول اللہ۔ گوٚو اَمیُک معنی، یُس أمۍ ووٚن، پوٚز حض فرمووُتھ۔ اَمیُک معنی گوٚو، ییٚمۍ یہِ سوال کوٚر، یہِ چھُ برونٛٹھٕے اوسمُت زانان یہِ جواب۔ تیٚلہِ کیٛازِ آمُت یہِ؟ یہِ چھُ آمُت تعلیٖم دِنہٕ خٲطرٕ، تاکہِ بہٕ کرٕ سوال، اَمہِ سۭتۍ واتہِ کَتھ کٕمن نِش؟ اُمتس نِش، صحابن نِش، اَسہِ نِش۔ ورنہ چھُ پانس أمِس پتہ۔ یہِ چھُ تعلیٖم اُمت خٲطرٕ آمُت، یہِ چھُ اُمتس درس دِنہٕ خٲطرٕ آمُت۔ أمۍ کوٚر سوال رسول خدایس صلی اللہ علیہ وسلمس، تاکہِ جواب دِیہِ رسول خدا۔ رسول اللہ، مےٚ دِ حض خبر اسلام کیٛاہ گوٚو۔ مےٚ وَن حض، اسلام کیٛاہ گوٚو؟ اتھ اندر فرمٲے رسول اللہ صلی اللہ علیہ وسلمو، یِم ارکان اسلام چھِ نا، پانٛژھ رُکُن اسلامٕکۍ، یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ اکھ پوٚرُن کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ کٔرِن پانٛژھ ٹایم نماز ادا، واقام الصلاۃ، بیٚیہِ پٔرٕن نماز، بیٚیہِ پتہٕ دِژٕن زکوٰۃ، بیٚیہِ تھٲیِن ماہِ رمضان چہِ روزٕ، بیٚیہِ کوٚرُن حج بیت اللہ۔ بس ییٚمۍ یہِ کوٚر، یی گوٚو اسلام۔ یی چھُ اسلام۔ اسلام چھُ یِمنٕے پانٛژن چیٖزن ہُنٛد ناو۔ اتھ تہِ کوٚر نہٕ حض، صدقت یا رسول اللہ۔ پوٚز حض فرموو یا رسول اللہ۔ ترٛیٚیِم سوال کوٚرُن۔ چونکہ از گوٚژھ ٹایم آسُن اتھ ترٛیٚیِمِس لفظس تشریح کرنس، مےٚ چھُ اصلی موضوع وٕنکٮ۪ن بدل۔ ترٛیٚیِم سوال کوٚر أمۍ، اخبرنی عن الاحسان۔ بہٕ چھُس تِمن لوٗکن کران گُزٲرِش، یہِ ونان چھُ صرف اسلام چھُ پانٛژن چیٖزن ہُنٛد ناو۔ کلمہ لا الہ الا اللہ محمد رسول اللہ۔ اور بیٚیہِ باقٕے ژور ارکان، نماز، روزٕ، زکوٰۃ، حج۔ بس یِمے چھُ، یُتُے چھُ اسلام۔ اتٮ۪ن وٕچھِو، الگ چھُ کران عرض، نہ حض، مےٚ ووٚن تہٕ ایمان کیٛاہ گوٚو؟ مےٚ ووٚن تہٕ اسلام کیٛاہ گوٚو؟ ایمان چھُ الگ، اسلام چھُ الگ۔ اسلامس منٛز دٲخل گژھنہٕ خٲطرٕ چھُ بس کلمہٕ ییٚمۍ پوٚر، یہِ بنیو مُسلمان۔ مگر ایمان وول اوس نہٕ۔ چھُنہٕ حدیث تل تران فِکرِ۔ کلمہٕ پوٚر، ییٚمۍ پوٚر کلمہ لا الہ الا اللہ محمد رسول اللہ، أمِس ہٮ۪کو أسۍ یہِ مُسلمان ؤنِتھ۔ ییٚمۍ روزٕ تھایہِ، زکوٰۃ دیُت، حج کوٚرُن، یہِ چھُ مُسلمان۔ ایمان وول ہٮ۪کوس نہٕ وُنہِ ؤنِتھ۔ وُنہِ چھِ أمِس کینٛہہ اَمہِ پَتہٕ بیٚیہِ تہِ کینٛہہ ڈگری کرنہِ، ییٚلہِ ایمان کِس مقامس، مومن کِس مقامس واتہِ۔ ایمان، ییٚلہِ أسۍ وَنو کہِ یہِ چھُ مومن۔ اکھ گوٚو مُسلمان، بیٛاکھ گوٚو مومن۔ مُسلمان گوٚو سُہ، ییٚمۍ یِم پانٛژھ چیٖز کٔرۍ، پانٛژھ چیٖز مٲنِن۔ یِم کلمہٕ پوٚرُن لا الہ الا اللہ محمد رسول اللہ، نماز پرُن، روزٕ تھاوُن، زکوٰۃ دِژٕن، حج کرُن، یہِ چھُ مُسلمان، مگر وُنہِ چھُنہٕ مومن۔ توے چھُ الگ کران، الگ سوال کران، مےٚ ووٚن ایمان کیٛاہ گوٚو، مےٚ ووٚن تہٕ اسلام کیٛاہ گوٚو۔ تیٚلہِ دِیہِ ہا نبی صٲب سیوٚد جواب، ایمانٕے گوٚو اسلام، اسلامٕے گوٚو ایمان۔ نہ، اسلام چھُ الگ، ایمان چھُ الگ۔ اور وۄنۍ اگر یُتُے اوس اسلام، وۄنۍ اگر یُتُے چھُ دیٖن، تیٚلہِ کرٕ ہا نہٕ ترٛیٚیِم سوال سیدنا جبریل علیہ الصلوۃ والسلام۔ ترٛیٚیِم سوال کیٛاہ کران؟ اخبرنی عن الاحسان، مےٚ ووٚن تَتھ احسان کیٛاہ گوٚو یا رسول اللہ؟ أتھۍ چھِ وَنان تصوف۔ یُس احسان معنی چھُ، أتھۍ چھِ وَنان تصوف۔ یِم لوٗکھ وَنان تصوف چھُنہٕ اِسلامَس اندر کُنی۔ اَتھ ترٛیٚیِمِس جواب، ترٛیٚیِم سوال یُس جبریل علیہ السلامَن کوٚر، اخبرنی عن الاحسان، مےٚ دِ حض خبر احسان کیٛاہ گوٚو؟ احسان فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، احسان گوٚو یہِ، ژٕ کر تِتھ پٲٹھۍ عبادت کہِ ژےٚ منٛز گژھِ یوٗتاہ تقویٰ آسُن، ژےٚ منٛز گژھِ یوٗتاہ عبادت گُزٲری آسٕنۍ، ژٕ گژھکھ یوٗتاہ ہُشار آسُن۔ ییٚلہِ ژٕ عبادت کرکھ، ژٕ گژھکھ آسُن پننیو چشمو وٕچھان خۄدا۔ عبادت کران کران گژھان ژٕ پانے گژھی ژےٚ نظرِ گژھُن خۄدا۔ وۄنۍ اگر نہٕ وُنہِ اتھ مقامس ووتمُت آسان، تیٚلہِ چھُ یہِ خیال تھاوُن، مےٚ چھُ خۄدا وٕچھان۔ یہِ گوٚو مقامِ تصوف۔ یہِ چھُنہٕ عامس ہٮ۪کان حٲصِل ٲسِتھ۔ عامس کتہِ چھُ یہِ حٲصِل؟ امہِ خٲطرٕ چھِ قۄربٲنی پٮ۪وان دِنۍ، امہِ خٲطرٕ چھِ کینٛہہ امتحانات پٮ۪وان دِنۍ۔ یعنی ییٚلہِ انسانس یہِ مقام واتہِ، ییٚتہِ آسہِ کران عبادت، امہِ ساتہٕ چھُ خۄداے گژھان نظرِ۔ یہِ چھُ عام نفرس ہیٚکان ٲسِتھ؟ عام نفرس۔ اور سُہ دوٚیِم ڈگری فرمووُس، اگر نہٕ وُنہِ یہِ مقام حٲصِل گژھِ، گۄڈٕنیتھٕے ما آسہِ کٲنٛسہِ یہِ مقام، مگر تیٚلہِ چھُس یہِ تھاوُن خیال کہِ مےٚ چھُ خۄداے۔ بس ییٚمۍ یہِ تھوٚو خیال کہِ مےٚ چھُ خۄدا وٕچھان۔ یہِ نہٕ کینٛہہ زبٲنۍ زبٲنۍ چھِ أسۍ سٲری وَنان۔ نہ، دِلس اندر چھُ یہِ بیٚہناوُن یہِ کَتھ۔ یِہوٚے گوٚو مقامِ تصوف۔ اَتھ منٛز چھُ الگ لیول۔ گۄڈٕنِچ لیول گٔے کہِ کم از کم گۄڈٕ چھُس یہِ تھاوُن خیال کہِ مےٚ چھُ خۄداے وٕچھان۔ گۄڈٕ چھُس یہِ تھاوُن خیال۔ یہِ چھُ گۄڈٕنِچ لیول۔ اور ییٚلہِ یہِ لیول بَڑِ، ییٚلہِ اَتھ منٛز مقام گژھِ حٲصِل، اَمہِ پَتہٕ چھُ بیٛاکھ مقام، سُہ گوٚو یہِ کہِ اِنسانَس گژھِ یہِ مقام کَرٮ۪س رب العالمین عطا، یہِ مقام، یہِ بُلندی کَرٮ۪س رب العالمین عطا کہِ أمِس آسہِ نظرن تل خۄدا، أمِس آسہِ نظرن تل جنت تہٕ جہنم، أمِس آسہِ نہٕ دوٗر، اگر چشمو نِش آسہِ نہٕ دوٗر، یہِ آسہِ برٛونٛہہ کَنہِ۔ چونکہ اتھ گژھِ ٹائم آسُن تشریح کرنُک، اور یِہوٚے چھُ سُہ مقام پتہٕ آسان۔ ییٚلہِ نفٲیلو ذٔریعہٕ، عبادت کہِ ذٔریعہٕ، نفلی فرضو علاوٕ نفٲیلو سۭتۍ یہِ مقام چھُ أکِس بندس حٲصِل گژھان، تتھ چھُ پتہٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ییٚلہِ اکھ بندٕ خدایس سٕنٛز نزدیٖکی چھُ حٲصِل کران، فرضو علاوٕ، اکھ گوٚو فرض، فرض چھُنہٕ کُنہِ صوٗرتس منٛز ترٛاوُن، فرضو علاوٕ ییٚلہِ نفٲیلن منٛز یوٗتاہ چھُ گژھان برٛونٛہہ یہِ بندٕ، یوٗتاہ چھُ یہِ نفٲیل کران ادا، یہِ چھُ خدایس یوٗتاہ قریب گژھان، یوٗتاہ نزدیٖک گژھان، تتہِ چھُنہٕ پتہٕ کِہیٖنۍ تہِ دوٗر روزان۔ سُہ مقام کیٛاہ چھُ آسان؟ فَكُنْتَ بَصَرَهُ الَّذِي يُبْصِرُ بِهِ۔ یہِ بندٕ چھُ پتہٕ خدایہِ سٕنٛز أچھ بنان، ییٚمہِ سۭتۍ یہِ وٕچھان چھُ۔ فَكُنْتَ سَمْعَهُ الَّذِي يَسْمَعُ بِهِ۔ یہِ بندٕ چھُ پتہٕ أمِس رۄب سُنٛد کن بنان، یِمو کنو سۭتۍ یہِ بوزان چھُ۔ فَكُنْتَ يَدَهُ الَّتِي يَبْطِشُ بِهِ۔ یہِ بندٕ چھُ پتہٕ بنان خدایہِ سُنٛد اَتھٕ، ییٚمہِ اَتھٕ سۭتۍ یہِ دِوان یا رٹان چھُ۔ یہِ چھُ مقام پتہٕ أمِس بندس گژھان حٲصِل۔ أمِس چھُ تمام پردٕ پتہٕ ژھٮ۪نان۔ یہِ چھُ ییٚلہِ عبادت کران چھُ، أمِس چھُ آسان برٛونٛہہ کنہِ نظرن تل رۄب سُنٛد جلوٕ، أمِس چھُ نظرن تل آسان جنتٕکۍ مناظر، أمِس چھُ نظرن تل آسان جہنمٕکۍ مناظر۔ أمِس نِش چھُ پتہٕ چھُپِتھ آسان، اُہُنٛد دِل چھُنہٕ پتہٕ غٲفِل آسان۔ یہِ گوٚو احسان۔ یہِ گوٚو مقام احسان، یہِ گوٚو مقام تصوف۔ تہٕ بہرحال میانیو عزیٖزو، ترٛیٚیِم سوال کران، ژوٗرِم سوال کران جبریٖل، أخبرني عن الساعة۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ فرماو حض قیامت کر یی؟ یِہوٚے چھُ قیامتٕچ کتھ۔ مےٚ فرماو حض قیامت کر یی یا رسول اللہ صلی اللہ علیہ وسلم؟ مگر نبی صٲبن کوٚر نہٕ انکار، اسہِ چھنہٕ قیامت پتہ کینٛہہ۔ نبی صٲبن کوٚر نہٕ انکار، اسہِ نہ چھنہٕ قیامتُک علم، بلکہِ فرمووُکھ، بہٕ چھُس تیُتُے زانان قیامتس متعلق، مسئوٗل چھُ تیُتُے زانان قیامتس متعلق، یوٗتاہ سٲیِل چھُ زانان۔ سٲیِل کُس اوس؟ سٲیِل کُس اوس؟ جبریٖل علیہ السلام۔ مسئوٗل کُس اوس؟ جناب محمد رسول اللہ۔ سٲیِل گوٚو یُس سوال کرِ، مسئوٗل گوٚو ییٚمِس سوال یی کرنہٕ تہٕ جواب دِیہِ۔ مسئوٗل کُس چھُ؟ محمد رسول اللہ۔ سٲیِل کُس چھُ؟ سیدنا جبریٖل۔ نبی صٲبن فرموو، اے شخصا، مسئوٗل چھُنہٕ قیامتس متعلق تمہِ کھۄتہٕ زیادٕ زانان کینٛہہ، یوٗتاہ سٲیِل چھُ زانان۔ انکار ما گوٚو؟ یہِ ما ووٚن نبی صٲبن، مےٚ چھُنہٕ قیامتُک علم، بلکہِ فرموو، یوٗتاہ ژٕ چھُکھ زانان قیامتس متعلق، تیوٗتاہ چھُ زانان محمد رسول اللہ۔ یعنی اے سوال کرن وٲلِس، ژےٚ چھے قیامت پتہ کر یی، مےٚ تہِ چھِ قیامت پتہ کر یی، مگر اگر امیُک جواب بہٕ دِمے، یہِ بوزن باقٕے، یِمن چھُنہٕ ونُن، بوزان کانٛہہ؟ صحابی بوزن نا، أسۍ بوزو نا۔ لہذا اے مسئوٗل، ژٕ تہِ تھاو پننہِ جایہِ کتھ، اے سٲیِل، ژٕ تہِ تھاو پننہِ جایہِ کتھ، مسئوٗل تہِ تھاوِ پننہِ جایہِ کتھ۔ یہِ کتھ چھنہٕ ظٲہِر کرٕنۍ کہِ قیامت کر یی۔ امہِ پتہٕ کوٚرُن پوٗنٛژِم سوال، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ فرماو حض قیامتٕچ نشٲنی تیٚلہِ۔ وۄنۍ اگر نہٕ قیامت ٹایم وار وننس چھُ قیامت کر یی، زانان چھُ محمد رسول اللہ قیامت کر یی، اتھ چھُنہٕ کانٛہہ شک۔ مگر وۄنۍ فرماو حض قیامتٕکۍ علامات۔ وۄنۍ فرماو حض قیامتٕکۍ علامات۔ مختلف احادیثن چھِ مختلف علامات آمٕتۍ۔ علامت فرمو رسول اللہ صلی اللہ علیہ وسلم، اے شخصا، وُنہِ چھُنہٕ ونان جبریٖل، اے شخصا، اے سوال کرن والہِ، بوٗزِو علامت۔ سوری، ییٚلہِ أخبرنی عن الساعة کوٚر عرض جبریٖلن۔ نبی صٲب فرموونس، مسئوٗل چھُ تیُتُے زانان، یوٗتاہ سٲیِل چھُ زانان۔ مگر سۭتۍ وۄنۍ چھُنہٕ جبریٖل کران بیٛاکھ سوال، وۄنۍ چھُ نبی صٲب فرماوان، اے جبریٖل، اے شخصا، وۄنۍ قیامت ہٮ۪کوے نہٕ ؤنِتھ کِہیٖنۍ، یوٗتاہ ژےٚ چھُے پتہ، تیوٗتاہ چھُ اَسہِ تہِ پتہ، مگر وۄنۍ وَنے بہٕ تَمِکۍ علامت۔ یہِ چھُنہٕ جبریٖل کران سوال کینٛہہ، سوری، یہِ چھُنہٕ جبریٖل کران بیٛاکھ سوال، بلکہِ چھُ نبی صٲب فرماوان، بہٕ وَنے وۄنۍ قیامتٕکۍ علامات۔ قیامتٕکۍ علامات چھِ مختلف آمٕتۍ۔ وۄنۍ بوز قیامتٕکۍ علامات کیٛاہ چھِ۔ یہِ آسہِ سُے دور۔ قیامتٕکۍ علامات چھِ آسان تَمی ساتہٕ، تِم چھِ قیامتٕکۍ علامات۔ ییٚمہِ ساتہٕ ماجہِ زیٚیہِ پنٕنۍ ملکہ، یعنی ماجہِ یۄس کوٗر زیٚیہِ، سۄ کوٗر چلایہِ حُکُم پننہِ ماجہِ پٮ۪ٹھ۔ گژھان چھا؟ گژھان چھا؟ ییٚمہِ ساتہٕ ماجہِ زیٚیہِ ملکہ، یعنی ماجہِ زیٚیہِ تِژھ کوٗر، یہِ کرِ حُکمرٲنی کٔمِس پٮ۪ٹھ؟ ماجہِ پٮ۪ٹھ۔ بیٛاکھ علامت فرمو رسول اللہ، مےٚ ووٚن نا واریاہ علامات، مگر اتھ حدیثس منٛز بیٛاکھ علامت فرمو رسول اللہ صلی اللہ علیہ وسلم، علامات قیامتن منٛز چھِ بیٛاکھ علامت۔ ییٚمہِ ساتہٕ ٲخر زمانہٕ واتہِ، علامات قیامت گژھن ظٲہِر، اکھ علامت آسہِ تَمہِ منٛز، یِم چرواہہٕ آسن، یِم چرواہہٕ آسن، تِم کرن فخر بڑٮ۪ن بڑٮ۪ن بلڈنگن پٮ۪ٹھ، یعنی تِم روزن بڑٮ۪ن بڑٮ۪ن بلڈنگن منٛز۔ یہِ آسہِ علامات قیامتن منٛز اکھ علامت۔ تہٕ بہرحال میانیو عزیزو، قیامت چھُ سُہ اکھ چیٖز اکھ، یُس جبریٖل تہِ ہیٚرِ ووٚتھ، جبریٖلن تہِ کوٚر عرض، یا رسول اللہ، اَسہِ ووٚن تہٕ قیامت کر یی؟ یہِ کوٚر فرشتن تہِ عرض، یہِ کوٚر فرشتن تہِ سوال در بارگاہ محمد رسول اللہ۔ اور اتھ پٮ۪ٹھ ایمان انُن چھُ اَسہِ پٮ۪ٹھ، اتھ پٮ۪ٹھ یوٗتاہ ضروٗری، یوٗتاہ ضروٗری اَسہِ، یِتھ پٲٹھۍ اَسہِ پٮ۪ٹھ ضروٗری چھُ کہِ اَسہِ چھُ ایمان اَنُن خدایَس پٮ۪ٹھ تہٕ بیٚیہِ رسوٗلِ خدایَس پٮ۪ٹھ۔ اور سۭتۍ اَسہِ چھُ قیامت کِس دۄہَس پٮ۪ٹھ تہِ ایمان۔ یہِ بنیو شرط اکھ سٲنِس ایمانس کہِ اگر أسۍ سورُے کینٛہہ مانو، مگر قیامت کِس عقیدس منٛز آسہِ اَسہِ گڑبڑ، ہیرٕ پھیرٕ آسہِ، خبر قیامت گژھِ ما گژھِ۔ اگر یہِ شک اَسہِ روٗد، ایمان چھُنہٕ مکمل۔ دلس اندر چھُ پوٗرٕ یہِ کتھ بیٚہراوٕنۍ کہِ قیامت ہونے والی ہے، قیامت ہونے والی ہے، اتھ چھُنہٕ شک کُنہِ قٕسمُک۔ اور یِہوٚے سوال روٗدۍ صحابی وقتہٕ وقتہٕ کران۔ اور نبی پاک صلی اللہ علیہ وسلم چھِ پننہِ پننہِ حسابہٕ ہر کٲنٛسہِ جواب کٔمِس کَمہِ آیہِ چھُ دیُن، یہِ چھُ زانان محمد رسول اللہ۔ ییٚمۍ ییٚمۍ صحابین سوال کوٚر قیامتس متعلق، ہر کٲنٛسہِ صحابیس آو تُہنٛدِ ذہنہٕ مطابق جواب۔ اکھ استاد أمِس چھُ زانان، یُس استاد پننٮ۪ن بچن پرناوان چھُ، عام استاد، دُنیاہُک استاد، یُس بچن کلاسس منٛز پرناوان چھُ، اکھ پروفیسر درس چھُ پننٮ۪ن بچن دِوان، أمِس چھُ پتہ کہِ کٔمِس بچس کۭژاہ صلٲحیت چھِ سمجھنٕچ، تمے حساب چھُ أمِس، تمے حساب چھُ بچہِ یِوان سمجھاونہٕ۔ اہلِ علم یِم آسان، تِمن چھُ ذہنٕچ قوت کیٛاہ چھِ تِہنٛز، تِم چھِ تَمہِ آیہِ یِوان سمجھاونہٕ۔ زمیٖندار سونٛچ یُس چھُ، یِم چھِ اَمے آیہِ یِوان سمجھاونہٕ۔ اور دُنیہکٮ۪ن پروفیسرن، دُنیہکٮ۪ن فلاسفرن ہیٚکہِ غلطی گٔژھِتھ، مگر پروفیسرن پروفیسر، استادن ہُنٛد استاد چھُ محمد رسول اللہ۔ نبی پاک صلی اللہ علیہ وسلم چھِ زانان أکِس أکِس اُمتیَس کوتاہ قوت چھِ بوزنٕچ، سماعت کرنٕچ کۭژاہ قوت چھِ، تَمہِ آیہِ چھُ جواب دِوان جناب محمد عربی صلی اللہ علیہ وسلم۔ مثلاً یِتھے پٲٹھۍ آو صحابی اکھ اکھ دۄہ، أمۍ تہِ کوٚر سوال، متى الساعة یا، اخبرنی عن الساعة یا رسول اللہ۔ اَسہِ فرماوان قیامت کر یی، اَسہِ خبر چھِ قیامت کر یی۔ نبی پاک صلی اللہ علیہ وسلم فرمووُکھ، بخاری چھِ روایت چھِ، فرمووُکھ، اے صحابی، ژٕ وَن، ژےٚ کیٛاہ تیٲری چھے قیامتٕچ کٔرمٕژ؟ أمِس اوس نبی پاکن، نبی پاک صٲب چھُ خوٗب زانان أمِس کَمہِ آیہِ چھُ جواب۔ تُہۍ چھِو مےٚ کُن صحیح؟ أمِس کَمہِ آیہِ چھُ جواب دیُن؟ أمِس دیُتُکھ اَمہِ آیہِ جواب۔ اے صحابی، اے سوال کرن والے، قیامتٕچ خبر ژھارن والے، ژٕ وَن تہٕ ژےٚ کیٛاہ چھے قیامت، ژےٚ کۄس تیٲری چھے قیامتٕچ کٔرمٕژ؟ ژٕ آکھ قیامت ژھارنہِ۔ ژٕ آکھ یہِ وَننہِ کہِ قیامت کر یی، ژےٚ کۄس تیٲری چھے کٔرمٕژ؟ فرماوان، أمۍ کوٚر عرض، یا رسول اللہ، نہ چھم زیادٕ نماز، نہ چھم زیادٕ زکوٰۃ، نہ چھم زیادٕ حج، یِم چھِ بخاری کۍ الفاظ، نہ چھم کانٛہہ عمل زیادٕ کٔرمٕژ، صرف چھُم دِلس اندر اکھ محبت خدا تہٕ محبت محمد رسول اللہ، باقی نہٕ کِہیٖنۍ، بس خٲلی۔ نبی پاک صلی اللہ علیہ وسلم دیُت أمِس اَمہِ آیہِ جواب۔ فرموس، اَدٕ تیٚلہِ کیٛاہ چھُے پرواے؟ قیامتُک دۄہ وۄتھِ ہر کانٛہہ شخص تٔمۍ سٕے سۭتۍ، ییٚمِس سۭتۍ دُنیاہَس منٛز محبت آسہِ۔ أمِس دیُتُکھ تَمہِ آیہِ جواب۔ بیٛاکھ شخصا چھُ کران سوال، قیامتس مُتعلق، قیامت کر حض یی یا رسول اللہ؟ فرمان، أمِس دیُتُکھ جواب، اے صحابی، قیامت چھِ یِہوٚے، بس یُس اِنسان موٗد، تٔمِس آیہِ قیامت۔ تَمہِ پتہٕ ہیٚکہِ نہٕ سُہ دُنیاہَس منٛز بیٚیہِ یِتھ تہٕ پتہٕ قیامتٕچ تیٲری کٔرِتھ۔ یعنی یہِ دِتُکھ اَسہِ، سانہِ خٲطرٕ، تمامن خٲطرٕ حظ، اے قیامت ژھارن والیو قیامت کری، اے یہِ ونن والیو قیامت کری، اتھ پٮ۪ٹھ بحث بحث کرن والیو، بلکہ قیامت چھِ ہر کٲنٛسہِ انسانس تمے ساتہٕ گژھان شروع، ییٚمہِ ساتہٕ اکھ انسان دُنیا منٛز نیران چھُ۔ تِکیازِ پتہٕ نہ چھُنہٕ تٔمِس قبرِ منٛز موت یِنہٕ پتہٕ ہیٚکہِ نہٕ کٲنٛسہِ تہِ وۄنۍ مہلت میٖلِتھ۔ یہِ وَنہِ ہا، بہٕ نیرٕ ہا یہِ قبرِ منٛز نٮ۪بر، یہِ وٕچھِ ہا قبرِ ہُنٛد منظر، یہِ وٕچھِ ہا قبرِ ہُنٛد یہِ حال، یُس قیامت کیو منازلو منٛز گۄڈٕنیُک منزل چھُ۔ قیامت کیو تمام منزلو منٛز گۄڈٕنِچ منزل چھِ قبر۔ ییٚلہِ یہِ اَمہِ منزلُک حال وٕچھِ ہے، یہِ وَنہِ ہے، یہِ کَرِ ہے عرض، مےٚ تَل، اے رۄبا، مےٚ دِ اجازت، مےٚ دِ مہلت، بہٕ کَرٕ ہا سورُے مال وۄنۍ چانہِ وَتہِ منٛز خرٕچ۔ بہٕ کَرٕ ہا تمام وقت وۄنۍ چٲنِس عبادتس منٛز صرف۔ بہٕ کَرٕ ہا نہٕ کٕہٕنۍ تہِ کٲم دُنیاہَس اندر، صرف کَرٕ ہا بہٕ چٲنۍ عبادت، صرف پَرٕ ہا راتھ دۄہ نماز، صرف کَرٕ ہا صدقہٕ خیرات۔ مگر کٲنٛسہِ اِنسانَس یی نہٕ وۄنۍ واپس موقعہٕ دِنہٕ کینٛہہ، أمِس یی نہٕ مہلت دِنہٕ کینٛہہ، ٹایم آسہِ مۄکلیومُت۔ لہذا ہر کٲنٛسہِ اِنسانَس چھِ سۄے قیامت، ییٚمہِ ساتہٕ اکھ اِنسان دُنیا منٛزٕ نیران چھُ۔ تہٕ میانیو عزیٖزو، قرآن تہِ چھُ جایہِ جایہِ اَسہِ حُکُم کران کہِ اے مالدارو، مال پنُن کٔرِو خرٕچ، اے زکوٰۃ نہ دِنہٕ والیو، زکوٰۃ کٔرِو ادا، سُہ دۄہ یِنہٕ برٛونٛہہ، یوم لا بیع، ییٚمہِ دۄہ نہٕ ہیوٚن کٕنُن آسہِ، یعنی قیامت یِنہٕ برٛونٛہہ کٔرِو پنُن مال خرٕچ در راہِ حضرتِ اللہ۔ بہرحال میانیو عزیٖزو، ییٚلہِ وۄنۍ تفصیٖل فرمو رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ اگر تۄہہِ یہِ بوزُن آسہِ قیامت کر یی، وۄنۍ اگر تۄہہِ یہِ بوزُن آسہِ قیامتُک منظر کیٛاہ آسہِ، وۄنۍ اگر تۄہہِ یہِ بوزُن آسہِ قیامتُک حال کیٛاہ آسہِ، تی کرن بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ ہتا زیادٕ دوٗر ما مان قیامت، بلکہ أکِس جایہِ فرمووُکھ، قیامت مان ژٕ ییٖتیٛاہ نزدیٖک، بتہٕ، رسول اللہ صلی اللہ علیہ وسلم فرماوان، بتہٕ قیامت آیہِ یِتھ پٲٹھۍ سوزنہٕ۔ صحابی فرماوان، یِم زٕ اوٚنٛگجہِ مبارکہٕ تُجہِ رسول اللہ صلی اللہ علیہ وسلم تھوٚد، صحابن کُن ہٲوِکھ، فرمووُکھ، اے صحابیو، تۄہہِ اگر ونُن چھُ، وٕچھُن چھُ قیامت کۭژاہ نزدیٖک، قیامت کۭژاہ قریب چھِ۔ بہٕ رسول اللہ صلی اللہ علیہ وسلم تہٕ قیامت ٲسۍ دۄشوَے آے یِتھ پٲٹھۍ سوزنہٕ۔ یوٗتاہ دوٗر ییٚمہِ اوٚنٛگجہِ پٮ۪ٹھ یَتھ اوٚنٛگجہِ تام چھُ، یُتُے دوٗر چھُ مےٚ پٮ۪ٹھ قیامتس تام۔ یہِ فرموو 1400 ؤری برٛونٛہہ رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیٖزو، مےٚ ؤنۍتو وۄنۍ کۭژاہ نزدیٖک چھِ قیامت؟ کۭژاہ نزدیٖک چھِ؟ 1450 ؤری برٛونٛہہ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم کہِ قیامتس تہٕ مےٚ چھِ یِژٕے پانہٕ ؤنۍ فرق، ییٖژاہ یِمن دۄن اوٚنٛگجن چھِ فرق۔ 1450 ؤری برٛونٛہہ، تَنہٕ گٔے 1450 ؤری یا 1400 ؤری گٔے تَنہٕ۔ وۄنۍ کۭژاہ نزدیٖک چھِ قیامت؟ ہاں؟ اور ییٚلہِ وۄنۍ علاماتِ قیامتن أسۍ سام ہٮ۪مو، علاماتِ قیامت یِم نبی صٲبن فرمٲومٕتۍ چھِ، اکھ گٔے تِم علامت یِم گٔے۔ انشاءاللہ اتھ پٮ۪ٹھ تہِ دِمہٕ بہٕ کینٛہہ خطبہٕ، دِمہٕ بہٕ یِمن علاماتِ قیامتن پٮ۪ٹھ۔ کینٛہہ علامت چھِ تِم یِم گٔے، یِمن ہٕنٛز پیشن گویی پننِس دورس اندر کٔر جناب محمد عربی صٲب، تِم چھِ گٔمژٕ تِم علامت۔ بیٛاکھ علامت گٔے، بیٛاکھ پیشن گویی گٔے سۄ یۄس نبی صٲبو دِژ کہِ فلٲنۍ علامت گژھِ، تِم چھِ گژھان، تِم چھِ گژھان۔ اور کینٛہہ علامت چھِ تِم یِم وُنہِ گژھنَے چھےٚ، تِم تہِ گژھن انشاءاللہ۔ تِکیٛازِ یہِ کینٛژھا درٛاو زبانِ محمد، تہِ ما ہیٚکہِ غلط ٲسِتھ۔ وہ ہو کر رہے، تَتھ ہیٚکہِ نہٕ ادلہٕ بدل گٔژھِتھ۔ یہِ کینٛژھا فرمو رسول اللہ۔ تَتہِ چھُو تۄہہِ پَتہ تَتہِ کیٛاہ چھُ باقٕے تیٚلہِ۔ تۄہہِ چھُو پَتہ تیٚلہِ کیٛاہ چھُ باقٕے تَتہِ؟ یہِ نہ وُنہِ گژھنَے چھُ۔ یِم علاماتِ قیامت بیان کٔرۍ رسول اللہ۔ مےٚ ووٚن، کینٛہہ چھِ گٔمژٕ، کینٛہہ چھِ گژھان، مگر کینٛہہ چھِ وُنہِ گژھنَے۔ تِمو علامتو منٛز چھِ کینٛہہ علامت یِم گژھنَے چھِ۔ مثلاً، تَمہِ منٛز چھِ اَکھ علامت سۄ، یۄس نبی صٲبو فرموو کہِ ٲخری علامت گژھِ قیامت برٛونٛہہ کہِ مشرق کہِ طرفہٕ نیرِ نار اکھ۔ کیٛاہ نیرِ؟ مشرق کہِ طرفہٕ نیرِ نار اکھ۔ یِہوٚے سۭتۍ لُکن پتے۔ لُکھ ژلن نار سۭتۍ پتے۔ یہِ روزِ دۄیہِ پٮ۪ٹھ یا ترٛٮ۪ن دۄہن تامَتھ یہِ حال۔ اَمہِ پتہٕ یی قیامت۔ اَمہِ پتہٕ یی قیامت۔ یعنی کم کیٛاہ علامت چھِ تِم، یِم وُنہِ گژھنَے، تِم چھِ مگر قیامتس قریب۔ باقٕے یِم علامت چھِ، تِم چھِ گٔمژٕ، تِم چھِ گژھان۔ لہذا قیامت چھُنہٕ زیادٕ دوٗر۔ یُتُے یوت نہٕ کینٛہہ، قرآن فرماوان، اقتربت الساعة وانشق القمر۔ اللہ۔ ییٚلہِ ابو جہل آو، أمۍ کوٚر سوال، اے محمد بن عبداللہ، یُس بہٕ تۄہہِ قیامتٕچ تفصیٖل سٹارٹ پٮ۪ٹھَے کران بیان۔ قیامت ہے کیا اور کب ہونے والی ہے؟ کۭژاہ نزدیٖک چھِ یہِ قیامت؟ قرآنس ییٚلہِ ونو، قرآن نزدیٖک، قیامت کۭژاہ نزدیٖک چھِ؟ فرماوان، اقتربت الساعة وانشق القمر۔ یہِ چھُ برابر یتھ حدیثس سۭتۍ رلان کہِ نبی صٲبو فرموو، بتہٕ قیامت آیہِ یِتھ پٲٹھۍ سوزنہٕ۔ یہِ چھُ برابر یتھ حدیثس تشریح کران کہِ نبی صٲبو فرموو، بتہٕ بیٚیہِ قیامت آیہِ یِتھ پٲٹھۍ سوزنہٕ، یِتھ پٲٹھۍ یِمن چھُ مبارک چھُ ییٖژاہ نزدیٖک یِم چھِ، یوٗتاہ دوٗرٮ۪ر یِمن دۄن درمیان چھُ، یُتُے دوٗرٮ۪ر چھُ اسہِ پٮ۪ٹھ قیامتس تام۔ فرمان ییٚلہِ ابو جہل آو، أمۍ کوٚر عرض، اے محمد بن عبداللہ۔ تٔمۍ ووٚن محمد بن عبداللہ، مگر أسۍ وَنوس محمد رسول اللہ۔ أمِس اوس نہٕ برداشت گژھان وَنُن محمد رسول اللہ، گژھِ کَتہِ گژھٮ۪س برداشت؟ تہٕ بہرحال، أمۍ کوٚر عرض، دوٚپنَس، أسۍ حظ مانو تیٚلہِ ژٕ نبی برحق، آز یتھ زوٗنہِ کرہَن زٕ حصہٕ۔ چھُنہ یہِ مشہوٗر؟ چھُنہ مشہوٗر واقعہ، چھُنہ؟ زوٗنہِ کرہَن زٕ حصہٕ۔ نبی صٲبن کوٚر اِشارٕ۔ زوٗنہِ کیٛاہ گٔے؟ زٕ ٹُکرٕ، زٕ ٹُکرٕ۔ اکھ ٹُکرٕ گوٚو یوکُن، بیٛاکھ ٹُکرٕ گوٚو یوکُن۔ اَمہِ پتہٕ فرمووُکھ، اَمہِ پتہٕ کوٚرُکھ عرض بیٚیہِ، وۄنۍ کرہوس برابر بیٚیہِ۔ یِم گٔے بیٚیہِ تہِ برابر، نبی صٲبنہِ اِشارٕ سۭتۍ۔ خبر لُکھ ما ونہانس اورٕ یور، رۄبن کٔر آیتی نٲزِل۔ دوٚپُن، تُہۍ ما ؤنِو ضعیف حدیث چھُ، صحیح چھُ، تُہۍ ما کٔرِوس اورٕ یور کینٛہہ، گڑبڑ ما کٔرِوس کینٛہہ۔ تیٚلہِ چھُ شانِ مصطفیٰ فِکرِ تران کہِ نبی صٲب چھُ زٔمیٖنس پٮ۪ٹھ تشریف فرما، آسمان چھُ زوٗنہِ کٔرِتھ زٕ حصہٕ۔ تُہۍ ما کٔرِو اَتھ کینٛہہ اورٕ یور پھیرٕ فرق؟ تُہۍ ما یی ایٖمانس منٛز کینٛہہ فرق؟ توے کوٚر رۄبن قرآن نٲزِل، آیت نٲزِل، اقتربت الساعة وانشق القمر، قیامت آیہِ نزدیٖک، زوٗنہِ گٔے زٕ ٹُکرٕ۔ قیامت آیہِ نزدیٖک، اقتربت الساعة۔ وۄنۍ آیہِ قیامت نزدیٖک، تِکیٛازِ یِم تہِ نبی وُنیُک تام آے، تِمو دِژ شریعتٕچ دعوت، تِمو دِژ توحیٖدٕچ دعوت، مگر تِمو کٔرۍ نہٕ زوٗنہِ زٕ حصہٕ۔ مگر وۄنۍ آو پیغمبر آخر الزمان صلی اللہ علیہ وسلم، أمۍ ہا کٔرۍ پننہِ اِشارٕ سۭتۍ زوٗنہِ زٕ حصہٕ، لہذا وۄنۍ چھَو نہٕ قیامت زیادٕ دوٗر، اقتربت الساعة، قیامت چھَو نزدیٖک، قیامت آیہِ، وانشق القمر، زوٗنہِ گٔے زٕ ٹُکرٕ۔ زوٗنہِ گٔے زٕ حصہٕ۔ گوٚو قرآن چھُ وَنان، زوٗنہِ گٔے زٕ حصہٕ، لہذا وۄنۍ چھَو نہٕ قیامت زیادٕ دوٗر۔ أسۍ کَتھ غفلتس منٛز؟ گۄڈٕنیتھ اوس سانہِ خٲطرٕ یُتُے کٲفی کہِ نبی صٲبو فرموو صلی اللہ علیہ وسلم، یُس موٗد تہٕ تٔمِس آیہِ قیامت۔ اوس نا یہِ سانہِ خٲطرٕ کٲفی؟ مرُن کوٗتاہ نزدیٖک چھُ اِنسانس؟ وۄنۍ چھُنا یوٗتاہ یہِ وٕچھُن اَسہِ۔ نبی صٲبو فرموو کہِ یُس موٗد، تَلہ جواب دِیِو۔ یُس، تُہۍ چھِوا ہُشارٕے سٲری؟ یُس موٗد، تٔمِس آیہِ قیامت۔ مرُن کوٗتاہ نزدیٖک چھُ؟ مرُن چھُ یوٗتاہ نزدیٖک کہِ شاہ کھول خبر والنہٕ دِیا رب العالمین کِنہٕ وول خبر کھالنہٕ۔ مگر میانیو عزیٖزو، یہِ چھُ صرف ونٲنی یوت۔ اگر أسۍ یقیٖن اتھ کتھِ پٮ۪ٹھ آسہِ ہے، تیٚلہِ آسہٕ ہاو نہٕ أسۍ بے نمٲز، ما آسہٕ ہاو۔ تیٚلہِ آسہٕ ہا نہٕ سانہِ مسجد خٲلی، تیٚلہِ گنڈہاو نہٕ أسۍ اُمید تہٕ غٲفِل گژھو قبرِ نِش۔ یہِ چھُ مقام عبرت، یہِ چھُ مقام عبرت۔ ہم جو کہتے ہیں وہ کرتے نہیں۔ أسۍ چھِ وَنان واریاہ، قیامت چھِ نزدیٖک، مرُن چھُ نزدیٖک، یعنی مرنٕے چھِ قیامت، یہِ چھُ نزدیٖک، موت چھُ واریاہ قریب۔ مگر اتھ پٮ۪ٹھ چھُنہٕ شاید یقیٖن اَسہِ وُنہِ پوٗرٕ پختہٕ۔ اگر پختہٕ آسہِ ہے، تیٚلہِ آسہِ ہا نہٕ وٕنکٮ۪ن مُسلمانن ہُنٛد یہِ حال کینٛہہ، سانہِ مسجد آسہِ ہا نہٕ خٲلی کینٛہہ۔ اَسہِ پیٚیہِ ہا نہٕ تیٚلہِ مسجد منٛز جماعت خٲطرٕ امام ژھارٕنۍ۔ اَسہِ منٛز گوٚژھ تیٚلہِ ہر کانٛہہ امام آسُن۔ سانہِ مسجد روزِ ہن نہٕ گنٹہٕ وادن بانگہِ روٚستُے۔ یا کُس آسہِ، کُس ژاوا کانٛہہ مسجد تہٕ بانگ پرِ ہے؟ بس، اسلام چھُ وۄنۍ ناو روٗدمُت باقٕے، باقٕے اسلام چھُنہٕ باقٕے۔ مُسلمانیت، اسلام چھُنہٕ، مُسلمانیت چھَنہٕ باقٕے اَسہِ منٛز کِہیٖنۍ۔ بس ناو چھُ روٗدمُت، سُہ گوٚو فلٲنۍ گوٚو مُسلمان، یہِ گوٚو مُسلمان، یہِ گوٚو مُسلمان۔ چھُ ناو اَسہِ، ناو کِنۍ چھِ مُسلمان، مگر کامہِ ہِنٛدۍ مُسلمان چھِنہٕ أسۍ۔ تہٕ بہرحال میانیو عزیٖزو، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، ییٚلہِ وۄنۍ نبی پاک صلی اللہ علیہ وسلم قیامتُک تفصیٖل لوگ کرُن، وۄنۍ اگر تۄہہِ بوزُن چھُ قیامت کۭژاہ نزدیٖک چھِ، قیامت چھِ ییٖژاہ نزدیٖک، ییٚلہِ رۄبن کائنات کٔر پٲدٕ، ییٚلہِ رۄبن کائنات کٔر تخلیٖق، ییٚلہِ خداین یِم ستھ زمیٖن بنٲے، ستھ آسمان بنٲے، ییٚلہِ رۄبن یہِ کائنات کٔر تخلیٖق، فرماوان اتی کوٚرُن اسرافیل بنووُن۔ کیٛاہ بنووُن؟ اتی بنووُن حضرت سیدنا اسرافیل علیہ الصلوۃ والسلام۔ تِمن ژورن فرشتن منٛز اکھ فرشتہٕ، یِم اولو العزم فرشتہٕ چھِ، تمام فرشتن ہٕنٛدۍ سردار۔ تِمو ژورو منٛز اکھ فرشتہٕ سیدنا جبریل علیہ السلام، سیدنا میکائیل علیہ السلام، سیدنا عزرائیل علیہ السلام تہٕ سیدنا اسرافیل علیہ الصلوۃ والسلام۔ فرمان، یُتھُے کائنات بنووُن، یُتھُے دُنیا بنووُن، ستھ زمیٖن بنٲیِن، ستھ آسمان بنٲیِن۔ فرماوان، اَمہِ پتہٕ کوٚرُن گۄڈٕنیتھ پٲدٕ اسرافیل علیہ السلام۔ دیُتنس اکھ ہینگ اکھ، اکھ بیٖنا اکھ دیُتنس، اکھ ہینگ اکھ دیُتنس، یہِ کوٚرنس حوالہٕ۔ دوٚپنس، کائنات بنٲو مےٚ، کائنات کٔر مےٚ تخلیٖق، یہِ زمیٖن، ستھ زمیٖن، ستھ آسمان بنٲے مےٚ، مگر یِم چھِ مےٚ اَکہِ دۄہ ختم کرٕنۍ۔ اے اسرافیل، اے میانہِ معزز فرشتہ، یِم ہا چھِ مےٚ اَکہِ دۄہ ختم کرٕنۍ، مگر یِم ختم کِتھ پٲٹھۍ کرکھ؟ یہِ سامان تھاو بہٕ ژےٚ اَتھِ، یہِ ہتھیار تھاو بہٕ ژےٚ اَتھِ۔ فرمان، یہِ کیٛاہ آو بناونہٕ؟ یہِ آو بناونہٕ سور اکھ، یہِ آو بناونہٕ اکھ بیٖن اکھ، یہِ آو بناونہٕ اکھ ہینگ اکھ۔ فرماوان، مےٚ کوٚر صحابیو منٛز اوسُس گۄڈٕنیُک بہٕ، ییٚمۍ عرض کوٚر در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن، یہِ ہینگ کیٛاہ گوٚو؟ مےٚ وَن تہٕ سُہ یہِ بیٖن کوتاہ بوٚڑ؟ مےٚ وَن تہٕ سُہ ہینگ کوتاہ بوٚڑ؟ فرماوان، تی کوٚر بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ کوٚرُکھ بیان، فرمووُکھ، یہِ چھُ تیوٗتاہ بوٚڑ یہِ ہینگ اکھ، یہِ چھُ تیوٗتاہ بوٚڑ یہِ بیٖن، یہِ چھُ تیوٗتاہ بوٚڑ، اَتھ چھِ یہِ زَدٕ۔ اگر بیٖن مانو، بیٖنس چھُنہٕ لگ بگ زَدٕ آسان۔ اگر ہینگ مانو، ہینگس تہِ چھُنہٕ لگ بگ زَدٕ آسان۔ فرموو، یہِ سوراخ یُس اَتھ چھُ بیٖنس، یَتھ ہینگس یہِ سوراخ چھُ، یہِ چھُ یوٗتاہ بوٚڑ، یہِ چھُ یوٗتاہ کھوٚر، یوٗتاہ دوٗریر زٔمیٖن پٮ۪ٹھ آسمانس تام چھُ۔ ییٖژاہ یہِ وُسعت چھِ، یوٗتاہ یہِ دوٗریر چھُ زٔمیٖن ٹُو آسمان، یوٗتاہ یہِ دوٗریر چھُ، یوٗتاہ یہِ کھُرات چھُ۔ فرمووُکھ، یوٗتاہ دوٗریر چھُ اَتھ ہینگس پانہٕ ؤنۍ، یعنی یوٗتاہ بوٚڑ چھُ یہِ زَدٕ اَتھ۔ مگر ییٚمِس یہِ ٲسس منٛز چھُ، سُہ فرشتہٕ کوتاہ بوٚڑ آسہِ؟ بوزٕنۍ لایق کتھ چھَنا؟ سونٛچُن چھُنا؟ بیٖن چھُ یوٗتاہ بوٚڑ، اَتھ یُس یہِ زَدٕ چھُ، یُس نا اسرافیل علیہ السلامس کتھ منٛز چھُ؟ دانہِ مبارکس منٛز۔ یہِ چھُ یوٗتاہ بوٚڑ، یوٗتاہ آسمان پٮ۪ٹھ زٔمیٖنَس تام دوٗریر چھُ۔ یہِ زَدٕ چھُ یوٗتاہ بوٚڑ۔ اور ییٚمِس فرشتس یہِ ٲسس منٛز چھُ، سُہ فرشتہٕ کوتاہ بوٚڑ آسہِ؟ اللہ اکبر، اللہ اکبر کبیرا، اللہ اکبر کبیرا۔ میانیو عزیزو، رب سُنٛد ذات چھُ تَمہِ کھۄتہٕ تہِ تھٔز تہٕ بٔڑ۔ اللہ اکبر کبیرا۔ ییٚلہِ تہِ کانٛہہ تھٔز جایا وٕچھِو، ییٚلہِ تہِ کانٛہہ بٔڑ جایا وٕچھِو، یہِ جاے وٕچھِتھ گژھِ نہٕ وَنُن کہِ یہِ چیٖز چھُ بوٚڑ، نہ، اَتٮ۪ن گژھِ وَنُن اللہ اکبر، میرا اللہ اس سے بھی بڑا ہے، اس سے بھی، یہِ چھُ ایمان۔ توے چھِ بخاری چھ روایت، فرماوان صحابی، کتھِ منٛز چھُنہ کتھ نیران۔ توے فرماوان صحابی، فرماوان، أسۍ چھِ اَکہِ دۄہ اَکہِ وَتہِ مٔنٛزۍ پکان، أسۍ چھِ ییٚلہِ کُنہِ جایہِ سۄنٛدرس چھِ وسان، أسۍ چھِ پران سبحان اللہ، الحمدللہ۔ ییٚلہِ کُنہِ ساتہٕ تھزرس پٮ۪ٹھ کھسان چھِ، أسۍ چھِ کران اللہ اکبر۔ أتھۍ پٮ۪ٹھ فرموو نبی صلی اللہ علیہ وسلم، بڑِ بڑِ ٲسۍزیو نہٕ ونان، لۄتہِ لۄتے ؤنِو، تِکیٛازِ یہِ اوس نہٕ پکان پکان یہِ ذِکر کران۔ بڑِ بڑِ مہٕ ؤنِو، یہِ ؤنِو لۄتہِ لۄتہِ، تِکیٛازِ رۄب چھُ زانان تہِ، یہِ تۄہہِ دِلن منٛز۔ آز ووٚنُکھ یِہوٚے تہٕ دوٚپُکھ، نہ سا، یہِ ذِکر کرُن چھُنہٕ تھدِ نٮ۪مازِ پتہٕ۔ بہرحال، تہٕ میانیو عزیٖزو، رۄب سُنٛد ذات چھُ تمام تھزرٕ کھۄتہٕ تھٔز، تمام بجرٕ کھۄتہٕ بٔڑ چھُ رۄب سُنٛد ذات۔ رۄب سُنٛد ذات چھُ منزہ تہٕ پاک۔ ییٚمۍ رۄبن یہِ فرشتہٕ بنوو، سۄ ذات کۭژاہ تھٔز تہٕ بٔڑ چھِ۔ اللہ اکبر۔ بہرحال میانیو عزیزو، فرماوان، أمِس آو اَمی ساتہٕ دین کرنہٕ حوالہٕ أمِس اسرافیل علیہ السلامس، اے سیدنا اسرافیل علیہ الصلوۃ والسلام، ژٕ رَٹ یہِ بیٖن پننِس ٲسس منٛز۔ تیار روٗزِ، تیار روٗزِ۔ یہِ چھُ قیامت قریب کۭژاہ چھِ، قیامت نزدیٖک کۭژاہ چھِ۔ اے اُمیدن پٮ۪ٹھ اُمید گنڈن والیو، مرُن مٔشراون والیو، قبرِ نِش غٲفِل گژھن والیو، قیامت کۭژاہ نزدیٖک چھِ، تی کرن بیان جناب محمد عربی۔ یا چھو یُتُے نزدیٖک، یتھ بیٖنس پھۄکھ دِنہٕ سۭتۍ قیامت یی۔ یہِ بیٖن چھُ اسرافیل علیہ السلامس ٲسس منٛز۔ یاد تھٲیزیو، منظر أنِو نظرن تل۔ یعنی اتھ بیٖنس ییٚلہِ گۄڈٕنیُک، اتھ لگن ترٛےٚ پھۄکھ۔ کٔژ پھۄکھ؟ ترٛےٚ پھۄکھ۔ گۄڈٕنیُک پھۄکھ ییٚلہِ لگہِ، اللہ اکبر۔ گۄڈٕنیُک پھۄکھ ییٚلہِ لگہِ، تی کرن سورہ حج کرن بیان۔ یا ایھا الناس اتقوا اللہ، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والو، اے تمام لوکو، کھوٗژِو خدایس، کھوٗژِو تس خدایس، کھوٗژِو تٔمِس واحد القہارس۔ ییٚلہِ ہا سُہ بُنیُل یی، ییٚلہِ ہا سُہ گۄڈٕنیُک پھۄکھ لگہِ تتھ پٲدس، ییٚلہِ ہا سُہ گۄڈٕنیُک پھۄکھ تتھ ہٮ۪نٛگس دِنہٕ یی، یُس اسرافیل علیہ السلامس ٲسس منٛز چھُ آمُت گۄڈٕنیتھٕے تھاونہٕ سٹارٹ کہِ دۄہ پٮ۪ٹھے۔ فرمووُکھ، یہِ آسہِ تیُتھ عظیٖم کرٛٮ۪کھ آسہِ، تِژھ عظیٖم کرٛٮ۪کھ گژھِ کائناتس اندر۔ رۄب دپٮ۪س، تھکھ مہٕ کر۔ اے بیٖنس پھۄکھ دِنہٕ والہِ میانہِ فرشتہ، تھکھ مہٕ کر۔ پھۄکھ روز دِوان۔ فرماوان، تھکھ کڑِ نہٕ اسرافیل علیہ السلام کینٛہہ۔ تیُتھ کال، فرموو، یُتھ کال یہِ کرٛٮ۪کھ روزِ چالو، گۄڈٕنیُک پھۄکھ ییٚلہِ پتھ بیٖنس یی دِنہٕ، کرٛٮ۪کھ روزِ چالو۔ فرمووُکھ، یۄس موج پننِس بچس دۄد آسہِ دِوان، تٔمِس پیٚیہِ بچے ؤسۍ۔ تٔمِس روزِ نہٕ پنُن بچہٕ یاد۔ یۄس موج پننِس سیٖنس سۭتۍ پننِس بچس رٔٹِتھ تمہِ ساتن آسہِ، یہِ بچہٕ پیٚیہِ ؤسۍ تہٕ یہِ گژھِ پریشان، یہِ ژلہِ۔ یہِ روزِ نہٕ یادٕے۔ اگر اوٚتامتھ أکِس سیکنڈس بچہٕ مِس گژھٮ۪س، بچہٕ رایس، موج چھِ گژھان پھلوا۔ مگر قیامتُک گۄڈٕنیُک یُس یہِ حال آسہِ، گۄڈٕنیُک پھۄکھ ییٚلہِ کتھ پٲدس دِنہٕ یی، اسرافیل علیہ السلام گۄڈٕنیُک پھۄکھ دی، فرماوان تمام مایہِ مشن، تمام شفقت مشن۔ ماجہِ کۭژاہ شفقت پننِس اولادس سۭتۍ، بیٚیہِ تہِ تٔمِس اولادس ییٚمِس نہٕ ماجہِ ہٕنٛدِ اَمہِ دۄدٕ ورٲے کِہیٖنۍ تہِ غذا آسہِ۔ فرمووُکھ، أمِس رایہِ پنُن اولاد، یہِ کرِ نہٕ پننِس اولاد سُنٛد کانٛہہ خیال۔ یا چھُ قیامتُک گۄڈٕنیُک حال، یُتُے یوت نہٕ کینٛہہ، خوف، دہشت، خوف آسہِ تیوٗتاہ لُکن منٛز۔ فرمووُکھ، یِم وۄنۍ حاملہ خاتوٗن آسن، یِمن پنٕنۍ حمل پننٮ۪ن شِکمنٕے منٛز آسن، خوف گژھِ یِمن پٮ۪ٹھ یوٗتاہ طٲری، اَمہِ کرٛٮ۪کہِ سۭتۍ یِم حمل گِرن۔ یِم حمل گژھن گِرِتھ۔ مگر میانیو عزیزو، یہِ تھٲیزیو خیال، اَمہِ خوف منٛز اگر کانٛہہ بچہِ، اگر اَمہِ خوف منٛز بچہِ، اگر اَمہِ مُصیٖبتن منٛز، اَمہِ کرٛٮ۪کہِ ہِنٛدِ مُصیٖبتن منٛز کانٛہہ بچہِ، تیٚلہِ آسن، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ تیٚلہِ آسن تِمے یِمو دُنیاہس منٛز محبت آسہِ کوٚرمُت خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسوٗلس۔ تِکیٛازِ تِمن چھُ قرآن ونان پانے، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یِم ترٛےٚ پھۄکھ اتھ بیٖنس دِنہٕ یِن، ترٛٮ۪نوٕنی پھۄکھن آسہِ تِمن لوٗکن پٮ۪ٹھ یِمن تمہِ وقتہٕ سۄ قیامت بپا سپدِ، مُصیٖبت آسہِ، غم آسن، تکلیٖف آسن، مگر تمام تکلیٖفو منٛز آسن تِمے یوت پاک یِمو خدایہِ سٕنٛدِ نبی سٕنٛدِس دامنس تھپھ آسہِ کٔرمٕژ۔ میانیو عزیزو، اگر یژھان چھِو نا پٔزۍ پٲٹھۍ أسۍ گژھو تمہِ قیامت کہِ منظر نِش نجات لبٕنۍ، اَسہِ گژھِ تمہِ قیامت کہِ تمہِ کرٛٮ۪کہِ نِش بچاوُن رب العالمین، تمہِ دہشت نِش بچاوُن رب العالمین، تیٚلہِ چھو وٲحد کتھ، بس تقویٰ کٔرِو اختیار۔ تِکیٛازِ رۄب کرن پانے بیان، اے ایمان والیو، خدایس کھوٗژِو۔ اکٕے وتھ چھو، خدایس کھوٗژِو، خدایہِ سُنٛد خوف کٔرِو پٲدٕ۔ میانہِ عزیزو، امہِ دۄہ ودن تمام أچھ، یِم تہِ غفلتس منٛز آسن۔ امہِ دۄہ گژھن سٲری دِل مردٕ، یِم غفلتس منٛز دِل آسن دُنیاہس منٛز روٗدمٕتۍ۔ مگر اگر یژھان چھِو نا سٲنۍ دِل گژھن تمہِ دۄہ تر تہٕ تازٕ روزٕنۍ، اگر یژھان چھِو نا پٔزۍ پٲٹھۍ سٲنۍ أچھ گژھِ تمہِ ساتہٕ تر و تازہ گژھٕنۍ، تر و تازہ گژھِ تُہنٛزٕے أچھ، ییٚمۍ دُنیاہَس منٛز شب بیدٲری کٔرمٕژ آسہِ، ییٚمۍ دِلس منٛز پٔزۍ پٲٹھۍ بسومُت آسہِ خوفِ خدا، ییٚمۍ دِلس منٛز رۄب سُنٛد خوف تھوٚومُت آسہِ، قیامتُک خوف تھوٚومُت آسہِ، بس ییٚمۍ سٕنٛز أچھ سۄ أچھ آسہِ، ییٚمۍ دۄہس راتس ووٚدمُت آسہِ کائناتس اندر، یۄس بیدار آسہِ روٗزمٕژ۔ مگر میانیو عزیٖزو، بیدار چھِ روزان وٕنکٮ۪ن تِم تہِ۔ بیدار کتھ منٛز گژھِ آسُن روٗزمُت؟ شب بیدٲری کتھ منٛز گژھِ آسُن کٔرمٕژ؟ یِم نہ چھِنہٕ تِم نوجوان یِمو رٲتۍ راتس بیدار روٗدۍ، مگر روٗدۍ فری فایر گِنٛدان۔ یِم نہ چھِنہٕ تِم نوجوان، یِم نہ چھِنہٕ تِم أچھ، یِم رٲتۍ راتس بیدار روزٕ، مگر ننٛگناوچ وٕچھان۔ یِم نہ چھِنہٕ تِم أچھ، یِم رٲتۍ راتس بیدار روزٕ، عریانیت، فحشانیت وٕچھان، فحٲشی وٕچھان۔ انٹرنیٹس پٮ۪ٹھ شام پٮ۪ٹھ صبح تام فجر سٕنٛز اذان چھِ گژھان ادا۔ ادٕ چھِ یِمن پتہٕ سۄ نِندٕر پٮ۪وان، یۄس نِندٕر یِمن غافل چھِ کران فجر نماز پرنہٕ نِش۔ یہِ چھَنہٕ سۄ شب بیدٲری، یہِ چھِ سۄ شب بیدٲری، یِم یہِ رٲتۍ راتس بیدار روٗدۍ دُنیاہس اندر، ژھوڑُکھ خدایس تہٕ نبی سُنٛد دیٖدار۔ ییٚتہِ ووٚدُکھ، رۄبا اَسہِ ہاو پنُن دیٖدار، یا رسول اللہ اَسہِ ہاو پنُن دیٖدار۔ راتس شۄنٛگۍ نہٕ، مگر ییٚلہِ قیامت سپدِ برپا، فرموو رسول اللہ صلی اللہ علیہ وسلم، یِم أچھ، یِمن أچھن دی شالک رب العالمین۔ دَپٮ۪کھ، تۄہہِ ہا ووٚدوٕ واریاہ، تۄہہِ ہا ووٚدوٕ سٲنِس یادس منٛز واریاہ، وۄنۍ چھُنہٕ تۄہہِ وَدُن، وۄنۍ چھُ تۄہہِ خۄش کَرُن۔ میانیو عزیٖزو، میانیو بُزرگو، انشاءاللہ الرحمن، باقی قیامتٕکۍ منظر کیٛاہ چھِ، انشاءاللہ الرحمن، یِم آسن باقی کِتابن اندر۔ اللہ تعالیٰ دِیِن وۄنۍ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا اللہ، از کر سانٮ۪ن گۄنہن معاف۔ یا اللہ، أسۍ چھِ منٛگان، از کر سانٮ۪ن گۄنہن معاف۔ اتھ تُلِو سٲری تھوٚد، دٔپِو، یا اللہ، بٔڑۍ گۄنہگار، أسۍ چھِ بٔڑۍ آبدار۔ یا اللہ، اَسہِ چھُنہٕ کانٛہہ عملٕے، أسۍ کیٛاہ اَنو وسیٖلہٕ چٲنِس دربارس اندر؟ رۄبا، پننہِ فضل و کرمہٕ کہِ باس، از کر پننِس فضلس سمیت۔ أسۍ چھا کران عدلٕچ کتھ، کٲنٛسہِ چھَنہٕ مجالٕے، سُہ کیٛاہ کرِ عدلٕچ کتھ؟ دوٚپُس، رۄبا، اگر نہٕ چون فضل آسہِ شاملِ حال، أسۍ کتھ لگو؟ رۄبا، وۄنۍ کر تہٕ پننِس فضلس سمیت وار۔ وۄنۍ کر تہٕ پننِس فضلس سمیت وار۔ وۄنۍ کر تہٕ پننِس رحمتس سمیت وار۔ وۄنۍ کر تہٕ پننِس رحمتس سمیت وار۔ یا اللہ، أسۍ کر تہٕ نبی صٲبنِس رحمتس سمیت وار۔ یا اللہ، یہِ جماعت چھے از پیاران چٲنِس فضلس۔ یا اللہ، اَسہِ ہاو تہٕ از پننہِ فضلُک بہار۔ اَسہِ ہاو تہٕ رحمتُک بہار۔ یا اللہ، اَسہِ ہاو تہٕ آزٲدی ہُنٛد بہار۔ یا اللہ، مُسلمانن ہاو عزتُک بہار۔ مُسلمانن کر کامیٲبی تہٕ کامرٲنی عطا۔ یا اللہ، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِس عصمتس کر حفاظت۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِس عصمتس کر رٲچھ۔ یا اللہ، تِمن وَل حیاہُک لباس۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن وَل حیاہُک لباس۔ اَسہِ نوجوانن کر تِمن رُت ہدایت۔ یا اللہ، اَسہِ نوجوانن کر وۄنۍ پوشوُن ہدایت۔ یا اللہ، ییٚمہِ دۄہ سٲری دِل گژھن مردٕ، یا اللہ، سٲنۍ دِل تھٲیزِ تَمہِ دۄہ زِندٕ۔ یا اللہ، ییٚمہِ دۄہ سارے أچھ وَدن، یا اللہ، سانہِ أچھ تہِ تھٲیزِ خۄش تَمہِ دۄہ۔ یا اللہ، سانہِ أچھ تھٲیزِ تَمہِ دۄہ خۄش۔ اَسہِ ہٲیزِ تَمہِ دۄہ پَنُن دیٖدار۔ یا اللہ، یَتھ جماعتس ہٲیزِ تَمہِ دۄہ پَنُن دیٖدار۔ یا اللہ، یَتھ جماعتس ہاو ییٚتہِ نبی صٲبُن دیٖدار۔ یَتھ جماعتس ہٲیزِ قبرِ منٛز تہِ نبی صٲبُن دیٖدار۔ یا اللہ، اَسہِ نوجوانن، اَسہِ بُزرگن، یَتھ جماعتس ہٲیزِ قیامت کِس میدانس منٛز تہِ نبی صٲبُن دیٖدار۔ اَسہِ کٔرزِ تِم چشمہٕ عطا، یِمو چشمو سۭتۍ پرزناوون محمد رسول اللہ۔ اَسہِ کٔرزِ معرفت عطا، اَسہِ کٔرزِ سۄ پہچان عطا، ییٚمہِ پہچان سۭتۍ، ییٚمہِ معرفت سۭتۍ أسۍ پہچانون جناب محمد رسول اللہ۔ بس سۄے چھِ کامیٲبی، سۄے چھِ کامرٲنی۔ یا اللہ، یِم سٲنۍ اموات یِم دُنیا ترٛاوِ، تِمن کر مغفرت۔ حٲضِر ارواحن کر مغفرت۔ یا اللہ، سانٮ۪ن آبائی اجدادن کر مغفرت۔ یا اللہ، کرُکھ قبر پر نور۔ وَلہٕ پننہِ رحمت سۭتۍ مُشرف کٔرزٮ۪کھ بدیٖدارِ خۄد، مُشرف کٔرزٮ۪کھ بدیٖدارِ محمد رسول اللہ۔ یا اللہ، بیٚیہِ چھِ اَسہِ کینٛژھو دوستو نیاز آز سوٗزمٕتۍ۔ أکۍ چھِ 500، بیٚیہِ چھِ 500، بیٚیہِ تہِ چھِ 200، بیٚیہِ تہِ چھِ کینٛہہ نیازات آمُت۔ یا اللہ، یِمو یِم نیازات سوٗزۍ، یا اللہ، یِہِنٛدۍ خانہٕ کر آباد۔ ییٚمہِ حاجتہٕ یِم نیازات سوٗزِکھ، یا اللہ، سُہ حاجت کرُکھ روا۔ یِمو منٛز چھِ کینٛہہ بٮ۪مار، یا اللہ، تِمن دِ وقتی شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبرِم شفا۔ یِمو بٮ۪مارو سوال عطا کوٚرمُت، یا اللہ، تِمن شفا۔ یا اللہ، روحٲنی بٮ۪مارن شفا، جسمٲنی مریضن شفا۔ آمین، آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ أستعيذ بالله.